رسول اللہ، از کر یتھ جماعتس پنُن نگاہِ ناز، یا ربی سٲنۍ ہٹۍ کَرنکھ یلہٕ۔ میانہِ نعم صٲبا، سُہ چھُنا بوزان؟ نعم صٲبا، باز۔ تۄہہِ نہٕ ڈاسے۔ او سرحد ترٛوو نعم صٲبن پیشانہِ برِ تلہٕ، بابلٲے چانے دیٖدار سۭتۍ۔ ہاے دِلبرو۔ کیٛاہ وٕچھ اوٚنُے ٲیٖنَس؟ کیٛاہ وٕچھ اوٚنُے ٲیٖنَس؟ اوٚنٛگجہِ ؤنِس سا چھُے نوٚنُے۔ کیٛاہ وٕچھ؟ دَپان یا گوٚژھ ترٛامَس سۄن بَنُن۔ یا گوٚژھ ترٛامَس سۄن بَنُن۔ ہتا نَتہٕ کیٛاہ چھُ نعم صٲب نوٚن وَنُن؟ نَتہٕ کیٛاہ چھُ نعم صٲب نوٚن وَنُن؟ ہاے، نَتہٕ کیٛاہ بَنہِ نعم صٲب نوٚن وَنُن؟ ہیا لوے تھم مےٚ لولُک خنجرو، کریو۔ میانہِ جویہِ آ ہمیشہِ۔ آ، یتھ میانہِ جویہِ۔ لال بُلبُل، لال بُلبُل، لال بُلبُل چھا گُلزار، لال بُلبُل چھا گُلزار، ہاو دیٖدار دِلبر۔ یہِ چھُس بہٕ پنڈت باین شیٚچھ دِوان۔ یہِ چھُ پنڈت باین جیٚمِس منٛز دِوان شیٚچھ۔ غم ترٛاو فِکرن منٛز مہٕ راو، بہار آو جانہِ جانان۔ آز چھِ أسۍ فقیٖر نعم صٲب رحمتہ اللہ علیہ سُنٛد دۄہ مناوان ییٚتہِ بابا پورہ حبہ کدلس منٛز۔ 26، 27 ؤری گٔے أسۍ مناوان۔ تَمہِ برونٛٹھ ٲسۍ ییٚتِکۍ یِم زِٹھۍ ٲسۍ، تِم ٲسۍ یِتھَے پٲٹھۍ مناوان، یِتھَے پٲٹھۍ أسۍ چھِ مناوان، یِتھَے پٲٹھۍ ٲسۍ تِم تہِ مناوان۔ أسۍ کیٛاہ کرو کتھ فقیٖر نعم صٲبس متعلق، ییٚمِس متعلق اللہ تعالیٰ ہن فرموو، "الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون"۔ أسۍ کیٛاہ نعم صٲب اوس روزان چِکرال محل۔ شمس صٲب تہِ ٲسۍ روزان چِکرال محل۔ آ، ییٚمِس اوس محمد نعیٖم شاہ ناو، شمس صٲبس اوس ناو محمد صدیق بٹ۔ یِم ٲسۍ دۄنوَے أکسٕے جایہِ چِکرال محل روزان اور کٲم تہِ ٲسۍ اِکوَٹہٕ کران۔ کینٛژھس ٹایمَس روٗد تٔمِس نعم صٲبٕے پیٖر۔ پَتہٕ ییٚلہِ یہِ تھوٚد تھوٚد گوٚو، أمۍ سُنٛد مقام گوٚو واریاہ تھوٚد، ہاے، تہٕ پَتہٕ مون نعم صٲبنٕے شمس صٲب پَنُن پیٖر۔ کتھ کرو یِتھٮ۪ن صوٗفی بُزرگن پٮ۪ٹھ، یِمن مُتعلق نبی کریم صلی اللہ علیہ وسلمو فرموو، "میانہِ اُمتٕکۍ علماء چھِ بنی اسرائیل کٮ۪ن نبیَن برابر۔" أسۍ کیٛاہ یِمن میلے تعلیٖم، تربیت میلن، ادب میلیُن، تہٕ یِمو اسلافو چھُ اَسہِ ادب تھوٚومُت، خوفِ خۄدا آپروومُت۔ تصوف، روحانیت تہٕ اعتقادس پٮ۪ٹھ پنٕنۍ زندگی۔ سارنٕے یی ونان کہِ اَسہِ ووت ییٚتہِ بوٚڑ بارٕ دِلدوز واقعہ۔ اکھ گوٚو بابا نصیب الدین غازی رحمتہ اللہ علیہ سٕنٛز درگاہ، بیٚیہِ گٔے بازار مٔشیٖد۔ یُس سون سونٛچ فِکر چھُ، سُے سونٛچ فِکر تہٕ سُے اعتقاد چھُ روٗدمُت 1400 ؤرین سانٮ۪ن اسلافن۔ رحمان ڈار چھُ وَنان، بہٕ وَنہٕ کۭتۍ گٔے اَتھٕ ہاوان، یہِ چھُ دُنیا تاوان۔ یَتھ وَنو، "کُل من علیہا فبأی آلاء ربکما۔" یِمو کوٚر قرآن تہٕ حدیث کوٚر یِمو پیش عام فہمس۔ شُکر گُزار فقیٖر نعم صٲب کمیٹی ہُنٛد، یِم ییٚمیُک سَنٛز پرٛٮ۪تھ ؤری کران چھِ۔ پنڈتو منٛز تہِ اَسہِ کانٛہہ گۄنہٕ ماف چھُ، یِہُنٛد میون کٲشُر قٲلیٖنَس نار بران بران، نقش گیٖر ٹھُک ٹھُک کران کران، ٹھانٛٹھُر ٹھس ٹھس کران کران، پرکاش رامُن بٲتھ بوزان چھُ، بہٕ چھُس دَپان، بہٕ بوزناوَن ییٚتھۍ سٹیجَس پٮ۪ٹھ، سُہ بوزَن وول اوٚتَتھ تہِ اَنہٕ ہا۔ آدیکس ہران چھُے ژےٚ سۄن۔ آدیکس ہران چھُے ژےٚ سۄن۔ گیسو ایزان ہیٚرِ بۄن۔ گیسو ایزان ہیٚرِ بۄن۔ ہاے گیسو ایزان ہیٚرِ بۄن۔ گیسو ایزان ہیٚرِ بۄن۔ ہاے شہمار زنوٕنۍ درو، اوہو کریو یوٗرۍ ولو۔ ہاے چانہِ رووٕنۍ راتھ دۄہ، اوہو کریو یوٗرۍ ولو۔ وَلہٕ شہمار زن لٔگۍ مٕتۍ درو، اوہو۔ لٔہِس تہٕ شیرَس اَمہِ کَتھِ پیوٚو نہٕ زانٛہہ۔ لٔہِس تہٕ شیرَس اَمہِ کَتھِ پیوٚو نہٕ زانٛہہ۔ مَے دیُت ہستی ثٲبِتُک سزا۔ اگر پٔچھنے بَچہِ رُکنہِ زانٛہہ چھِ، عٲرفَس قُدرت یہِ جزا چھِ۔ آے چھٔلتھی کری ہاے ژے سلام۔ چھٔلتھ ہاے سرحدو۔ نیام صٲبہ، چانہِ بَرٕے تَلَے، بابلَے، چانہِ دیٖدار سۭتۍ۔ از دلبرو نیرس آسمان بابلَے۔ او سرحد رو نیام صٲبن، ہے چانہِ بَرٕے تَلَے، بابلَے، چانہِ دیٖدار سۭتۍ۔ ہاے دلبرو نیرس، ہے پاس گنگل۔ ییٚتی خاصس تتے آوُس وُچھُن شیوان مے پانس۔ ییٚتی خاصس تتے آوُس وُچھُن شیوان مے پانس۔ بران موی عشیق پیمانس وُچھُن شیوان مے پانس۔ دپیومس یار مےٚ تہِ چاو مس۔ دپیومس یار مےٚ تہِ چاو مس۔ دوٚپنم گۄڈے پیٚتو پایس۔ دوٚپنم گۄڈے پیٚتو پایس۔ تہٕ دوٚپنم ہا گۄڈٕ پیٚتو پایس۔ کیٛاہ دوٚپُن؟ ژٕ پایس ہا پیٚکھ، یُتُے ہا چھی بس، وُچھُم شیوان مے پانس۔ ژٕ پایس ہا پیٚکھ، یُتُے ہا چھی بس، وُچھُم شیوان مے پانس۔ بران موی عشیق پیمانس وُچھُم شیوان مے پانس۔ میُک تفسیٖر نیام صٲبن ہا کوٚر۔ میُک تفسیٖر نیام صٲبن کوٚر۔ میُک تفسیٖر نیام صٲبن کوٚر۔ میُک تفسیٖر نیام صٲبن کوٚر۔ زِ عقل و ہوش گوٚمُت زوٚر۔ زِ عقل و ہوش گوٚمُت زوٚر۔ آز عقل و ہوش گوٚمُت زوٚر۔ زِ عقل و ہوش گوٚمُت۔ سۄے خبر چھے جان۔ جانانس وُچھُن چلان میخانس۔ سۄے خبرا چھے جانہِ جانانس وُچھُن چلان میخانس۔ بران مویی عشیق پیمانس وُچھُن چلان میخانس۔ چھِ ساقی میخانس وُچھُن چلان میخانس۔ کیٛاہ وُچھِ اُنُے ٲییٖنس؟ کیٛاہ وُچھِ اُنُے ٲییٖنس؟ کیٛاہ وُچھِ اُنُے ٲییٖنس؟ کیٛاہ وُچھِ اُنُے ٲییٖنس؟ ووٚن ہیوٗ ؤنِس سا چھُے نوٚنُے۔ کیٛاہ وُچھِ اُنُے ٲییٖنس؟ ووٚن ہیوٗ ؤنِس سا چھُے نوٚنُے۔ کیٛاہ وُچھِ اُنُے ٲییٖنس؟ کیٛاہ وُچھِ اُنُے ٲییٖنس؟ کیٛاہ وُچھِ اُنُے ٲییٖنس؟ یہِ لال ہا نوٚو چھُے تہٕ ییٚمۍ پرزٕنُے۔ کیٛاہ وُچھِ اُنُے ٲییٖنس؟ گوٚمُت چھُس دٔریاوس، ژالوَنس بہٕ یاد پاوس۔ گوٚمُت چھُس دٔریاوس، ژالوَنس بہٕ یاد پاوس۔ گوٚمُت چھُس دٔریاوس، ژالوَنس بہٕ یاد پاوس۔ ژالوَنس بہٕ یاد پاوس، ژالوَنس بہٕ یاد پاوس۔ مُشکہِ ژوٗرا دِم خاوس، دِل ہٮ۪تھ چھُم سۭتۍ وَنان۔ اوس دمادر گُلشن، سوز عشقُن دُنیا۔ مُشکہِ ژوٗرس ہا دِم خاوس، دِل ہٮ۪تھ چھُم سۭتۍ وَنان۔ میانہِ جایہِ آو ہمیشہِ۔ یتھ میانہِ جایہِ۔ سرکھے مرد جانا، سرکھے مرد جانا۔ یُس روٗپس کیٛاہ بخشے۔ یُس روٗپس کیٛاہ باقٕے چھُ پانَے بردرِ اہلِ کرم، شورِ غدایے زیبد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ فقیٖر نیام صٲب رحمۃ اللہ علیہ سُنٛد دۄہ مناوان ییٚتہِ بابا پورہ حبہ کدلس منٛز۔ یِم چھِ تِم شخصیات یِمو تصوف، روحانیت تہٕ اعتقادس پٮ۪ٹھ پنٕنۍ زندگی صرف کٔر تہٕ اَمِکۍ بجاوری خٲطرٕ مِشن اکھ پکنووُکھ۔ اَسہِ چھُ حق بنان، یِم سٲنۍ اولاد چھِ، سٲنۍ ہم عصر چھِ، تِمن ترٛاوو پنٕنۍ سونٛچ فِکر، یُس اَسہِ پانس چھُ۔ یہِ مِشن پکہِ اَمہِ سۭتۍ انشاءاللہ الرحمن برونٛٹھ۔ أسۍ چھِ وٕچھان برِ صغیٖر، خاص طور سون وادی کشمیر، یُس سون سونٛچ فِکر چھُ، سُے سونٛچ فِکر تہٕ سُے اعتقاد چھُ روٗدمُت 1400 ؤرین سانٮ۪ن اسلافن، چاہے اولیاء وٕچھو، صوفیاء وٕچھو یا اہلِ علم حضرات وٕچھو۔ بہٕ چھُس جنابِ عٲلی شُکر گُزار فقیٖر نیامہٕ صٲب کمیٹی ہُنٛد، یِم ییٚمیُک سنٛز پرٛٮ۪تھ ؤری کران چھِ، مال جان چھِ لاگان یَتھ سۭتۍ تہٕ یہِ سنٛز چھِ کران، ییٚمیُک تہٕ یہِ دۄہ چھِ جنابِ عٲلی کران ییٚتٮ۪ن کھڑا۔ پوٗرٕ جنابِ عٲلی وادی ہٕنٛدۍ لُکھ چھِ یوٚتَن واتان، بیٚیہِ کرٕ بہٕ اکھ چیٖز عرض، جنابِ عٲلی، یِم یِم جایہِ چھےٚ، یِم چھےٚ مُتبرک جایہِ، یِمن جاین گژھِ تگُن اژُن، پتہٕ نیرُن۔ ادب گژھِ غٲلب روزُن، تِکیازِ غٲرن چھُ پتہٕ موقعہٕ یِوان اسہِ پٮ۪ٹھ کتھ کرنس۔ غٲر گژھِ نہٕ اسہِ پٮ۪ٹھ کتھ کرُن کینٛہہ۔ یِم چھےٚ رحمت چہِ مجلسہٕ۔ بہرحال، أسۍ کیٛاہ کرو کتھ فقیٖر نیامہٕ صٲبس متعلق، ییٚمِس متعلق اللہ تعالیٰ ہن فرموو، "الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون"۔ أسۍ کیٛاہ کتھ کرو یِتھٮ۪ن صوٗفی بُزرگن پٮ۪ٹھ، یِمن متعلق نبی کریم صلی اللہ علیہ وسلم فرموو، "میانہِ اُمتٕکۍ علماء چھِ بنی اسرائیل کٮ۪ن نبیَن برابر"۔ أسۍ کیٛاہ کتھ کرو یِمن متعلق؟ وۄنۍ گوٚو، یہِ چھُ سون شوق، أسۍ چھِ یوٚتَن واتان۔ اللہ تعالیٰ کٔرِنۍ أمۍ سٕنٛز فیض برکتس اَسہِ اُمیدوار، یَتھ جماعتس اُمیدوار، بیٚیہِ یَتھ مظلوٗم قومس۔ شُکریہ۔ نحمده ونصلي على رسوله الكريم، اما بعد، اعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ چوٗنٛکہِ بہٕ چھُس اختر صٲب، بہٕ چھُس رحمان ڈار میموریل کمیٹی، تہٕ یہِ چھُ باغہِ بوٚڑ دۄہ نیام صٲبُن، تہٕ تَمہِ کھۄتہٕ تہِ چھُ اَسہِ بوٚڑ بارٕ عزت تہٕ اعزاز۔ مےٚ چھُ لرِ لوٚر وٕنکیٚنَس فاروق صٲب پنجابی، یِم چیئرمین نیام صٲب میموریل کمیٹی چھِ، تہٕ یِم چھِ باقٲعدگی سان ہر ؤری یہِ مناوان، تہٕ بہتر تہٕ افضل روزِ ییٚلہِ یِم شایانِ شان پننہِ زبٲنۍ اَمِچ افٲدیت، اَمِچ اہمیت، تہٕ انشاءاللہ أسۍ تہِ چھِ نیام صٲبٕنۍ فِتوِتۍ، أسۍ تہِ کرو انشاءاللہ برسر تتھ منٛز۔ بسم اللہ فاروق صٲب۔ السلام علیکم۔ اَسہِ وٲتۍ پٔتِم 26، 27 ؤری مناوان۔ برونٛٹھ تہِ ٲس یَتھ بَڑِ اکھ جان نفر ییٚتہِ، اللہ تعالیٰ کٔرِنَس غریقِ رحمت، عبدالرشید یاوا اوس تٔمِس ناو۔ یِم ٲسۍ ہر وِزِ مناوان تِم پانٛژن شٮ۪ن ؤرِین۔ پتہٕ گٔے تِم بٮ۪مار تہٕ تِم روٗدۍ نہٕ پتہٕ ٹھیٖک کینٛہہ۔ تہٕ پتہٕ کوٚر تِمو حوالہٕ اَسی تہٕ اَسہِ وٲتۍ تَنہٕ پٮ۪ٹھ انشاءاللہ یَتھ سۭتۍ پکان۔ 26، 27 ؤری گٔے اَسہِ مناوان۔ تَمہِ برونٛٹھ ٲسۍ ییٚتہِ یِم زِٹھۍ ٲسۍ، تِم ٲسۍ یِتھَے پٲٹھۍ مناوان، یِتھَے پٲٹھۍ أسۍ چھِ مناوان، یِتھَے پٲٹھۍ ٲسۍ تِم تہِ مناوان۔ تہٕ یِم چھا نیام صٲب ییٚتی روزان؟ ییٚتی۔ یِم ٲسۍ روزان، نیام صٲب اوس روزان چِکرال محلہٕ۔ شمس صٲب تہِ ٲسۍ روزان چِکرال محلٕے۔ آ، ییٚمِس اوس محمد نعیٖم شاہ ناو، شمس صٲبَس اوس ناو محمد صدیق بٹ۔ یِم ٲسۍ دۄنوَے أکسٕے جایہِ چِکرال محلہٕ روزان اور کٲم تہِ ٲسۍ اِکوَٹہٕ کران۔ کینٛژھس ٹایمَس روٗد تٔمِس نیامہٕ صٲبٕے پیٖر۔ پَتہٕ ییٚلہِ یہِ تھوٚد تھوٚد گوٚو، أمۍ سُنٛد مقام گوٚو واریاہ تھوٚد، ہاے، تہٕ پَتہٕ مون نیامہٕ صٲبنٕے شمس صٲب پَنُن پیٖر۔ آ۔ نیام صٲب چھُ زامُت تہِ ییٚتی؟ زامُت تہِ ییٚتی، مدفن تہِ ییٚتی، شالہٕ کٲم کران۔ رب گر حظ، رب گر۔ آ، سوزٕنۍ۔ کیٛاہ ایج ٲس تۄہہِ؟ لگ بگ 78۔ 78۔ چوٗنٛکہِ فاروق صٲب چھِ چیئرمین تہٕ یِم چھِ زانان یُس یہِ دۄہ آز ییٚتہِ آرگنایز گژھان چھِ، تہٕ یِم چھِ دۄہ راتھ کُنُے کران۔ راتھ شامٕچ کتھ چھِ، 1 بجہِ رٲژ کھیوٚو یِمو راتھ شامُک بتہٕ تہٕ فونس پٮ۪ٹھ ٲسۍ کنورسیشن أسۍ کران۔ چوٗنٛکہِ یہِ آرگنایز کرُن، امیُک مُدعا و مقصد چھُ اکھ چیٖز، اکھ چھُ یہِ شہرِ خاص، یہِ چھِ پِرٕ وٲر، یہِ چھِ دَم پھٕٹۍ وٲر۔ ییٚتِچ یۄس نِہٲلۍ چھےٚ نا، یہِ چھِ رایہِ ضایہِ گٔمٕژ، ہایہِ گٔمٕژ۔ آز چھُ عرصہ دراز پتہٕ ییٚتٮ۪تھ جوٗلن نِش بچہِ اسان تہٕ گِنٛدان۔ یہِ چھُ اکھ پہلو، کیازِ سون نوجوان، سون یِنہٕ وول نسل مُختٔلِف مُشکِلاتن منٛز دوچار۔ تتھ کیٛاہ گوٚو؟ تتھ گوٚو کہِ یِمن میلے تعلیٖم، تربیت میلے نہٕ، ادب میلیو نہٕ، تہٕ یِمو اسلافو چھُ اَسہِ ادب تھوٚومُت، خوفِ خۄدا آپروومُت۔ وازٕ خان ٲسۍ ییٚتہِ، مگر یۄس یِمو وازٕ خٲنی کٔرمٕژ چھِ، یِمو چھُ کٲشرِس فہمس وۄتہٕ بَو دیُتمُت، پننہِ زبٲنۍ پٮ۪ٹھ سیٚز کتھ تٲرمٕژ فِکرِ۔ رحمان ڈار چھُ ونان، بہٕ ونہٕ کۭتۍ گٔے اتھٕ ہاوان، یہِ چھُ دُنیا تاوان۔ یتھ ونو کل من علیہا فبأي آلاء ربكما تكذبان۔ یِمو کوٚر قرآن تہٕ حدیث کوٚر یِمو پیش عام فہمس منٛز۔ ییٚلہِ سون کالہٕ باب اوس، کالہٕ باب کامہِ بیٚہوان، یہِ اوس أتھۍ منٛز وَنان، بہٕ وَنہٕ کۭتۍ گٔے اَتھٕ ہاوان دَے، یہِ چھُ دُنیا تاوان۔ أمِس اوس دٔچھِنۍ تہِ وَنان نفر، ہے، چھا سمجھ تہِ یِوان کِنہٕ نہ؟ أمۍ سُنٛد یہِ کارخانہٕ اوس تربیتُک مرکز بنان۔ یہِ اوس کٲرۍ گر، کُنہِ سکوٗلس منٛز اوس نہٕ۔ پتہٕ اوس یہِ اَتہِ اَمہِ کارخانہٕ منٛزَے تہِ ہٮ۪تھ نیران، ییٚمہِ سۭتۍ سورسٕے گاش اوس پھۄلان۔ بٔڑۍ بٔڑۍ سکوٗل، بٔڑۍ بٔڑۍ انسٹیٹیوٗشن ٲسۍ تن، اگر نہٕ تہِ ادب تتہِ آسہِ، ہدایتٕچ سلیقہٕ آسہِ، سۄ تعلیٖم لگہِ نہٕ۔ کیازِ یتھ دورس منٛز چھُ وٕنکیٚس مُشکِل دور، اولاد چھُ تیار گژھان، مول چھُس خوٗنہِ جگر دِوان۔ یہِ چھُ أمِس پگاہ وَنان، "ہے، اَسہِ کیٛاہ اوس کوٚرمُت؟" مگر یہِ کوٚرمُت کیٛاہ چھُ أمِس؟ أمِس نیٚچوِس چھُ یہِ پتہٕ 30 وٕہٕرۍ فِکرِ تران۔ پتہٕ چھُ یہِ دِوان ژَنٛجہِ، "ہاے، مولے گوٚژھُم آسُن، بہٕ وَندٕ حظ زُو۔" مگر یُس یہِ اصل ٹایمس پٮ۪ٹھ أمِس واتُن چھُ، اصل ٹایمس پٮ۪ٹھ أمِس مٲلِس رفاقت واتناوٕنۍ، أمۍ سٕنٛز محنت سمجھٕنۍ، اصل ہدایت چھُ یِہوٚے، اصل ادب چھُ یِہوٚے۔ علم کوتاہ تہِ ٲسۍتن، اگر نہٕ تتھ منٛز ادب آسہِ، سُہ علم لگہِ نہٕ۔ سانیو اسلافو ووٚن، دوٚپُکھ، دٔریاوٕ تران ییٖر گوس، منٛز سر خۄدایا گیٖر گوس۔ بوٚٹھ لاگ تِم پیٖرِ رہبرو، ہو ہو کریو، ہو ہو، یہِ ہو ہو چھُ نبیَس کران۔ یہِ چھُ یہِ کرٛیکھ لایان کہِ بہٕ چھُس مُشکِلاتن منٛز دُعا کران، دَس بہٕ دُعا گژھان حضرت اللہ تعالیٰ سٕنٛدِس بارگاہہِ منٛز۔ تہٕ اَسہِ دِتُکھ اَمہِ کُے۔ أسۍ چھِ وٕنکیٚنس یتھ دربارس منٛز۔ مےٚ چھا بہتر وٕنکیٚس ڈلس منٛز شِکارِ منٛز نژُن کِنہٕ نیامہٕ صٲبنِس روزس پٮ۪ٹھ روزُن؟ تَلہٕ تُہی کٔرِو جج۔ ہے، تَلہٕ حظ، اکھ یہِ چھِ عام فہم کتھ۔ بہٕ چھُس ییٚتٮ۪تھ کٲشِر کتھ کران۔ وٕنکیٚس چھِ یہِ ونان ڈلس منٛز حظ گوٚو اوترٕ یِتھ کٔنۍ، ڈلس منٛز حظ گوٚو ہورٕ یِتھ کٔنۍ۔ ییٚمہِ وِزِ ژٕ حضرت سلطان العارفین سٕنٛز جاے چھےٚ مےٚ سۄ جاے ییٚتٮ۪تھ بہٕ گژھان چھُس، بیٚہوان چھُس، پنُن خۄدا تہٕ رسوٗل سَن یاد کران۔ چھِ یہِ جایا، اورٕ چھِ یِوان نفرا تٔہر چھِ بٲگراوان۔ اگر بہٕ بۄچھِ ہوت چھُس، محتاج چھُس نہٕ کِہیٖنۍ، مگر تَتھ چھُ فہم، اگر بہٕ منٛگہِ کانٛہہ، سۄ چھِ تٔمِس پننہِ علمٕچ کٔمی۔ That doesn't mean کہِ تُہۍ کٔرِو پتہٕ سورُے نصب، پتہٕ بنٲیِو اکھ تیُتھ حسابا، آز چھُ سُہ وٕنکیٚس ڈلس منٛز نفر، یہِ چھُ چٮ۪وان شراب۔ مگر اگر ژےٚ اسلافن ہٕنٛز یِم خوٗبصوٗرت جایہِ، یِم سون مرکز بنیمٕتۍ چھِ، تتھ کیازِ کرو أسۍ؟ أسۍ چھِ سارنٕے یی ونان کہِ اسہِ ووت ییٚتہِ بوٚڑ بارٕ دِلدوز واقعہ۔ اکھ گوٚو بابا نصیب الدین غازی رحمتہ اللہ علیہ سٕنٛز درگاہ، بیٚیہِ گٔے بازار مشیٖد مرکزی مسجد۔ یہِ چھُ سُہ بوٚڑ بارٕ اثاثہٕ تہٕ بوٚڑ بارٕ سانحہ یَتھ قومس۔ یِمن دۄشوٕنی گژھِ معاونت کرٕنۍ۔ تہٕ نمبر اکھ، اَسہِ یُس یہِ اتحادُک وۄنۍ مرکز کوٚر تیار، تہٕ اتھ منٛز چھُنہٕ اَسہِ نفاق کُنہِ چیٖز، البتہ اَسہِ ٲسۍ گژھان کلیش دۄہن منٛز۔ اوترٕ اوس کوڈ آف کنڈکٹ 24 تٲریٖخس تام چلان، تہٕ یِم تتھ دوران دۄہے تِم گٔے پتھ کُن۔ کوآرڈینیشنس منٛز کوٚر اَسہِ، یِم کھٔلۍ پتھ پہن۔ بیٚیِس رحمان ڈار کمیٹی، تِم ٲسۍ 14 مئی کران، سُہ کوٚر 25، 21 مئی، 21 جُلائی۔ یِتھے کٔنۍ اَبٕلۍ وٲنۍ سُنٛد دۄہ چھُ، سُہ کوٚر اَسہِ تَمہِ پتہٕ 5-10 دۄہ۔ أسۍ کرو یہِ سسٹمیٹک سورُے، تہٕ ییٚتہِ پٮ۪ٹھ چھِ أسۍ تمام کٲشرٮ۪ن لُکن مُبارک باد ییٚمہِ دۄہُک کران، بیٚیہِ یَتھ کٲشرِس پٔنڈِت باین مُبارک باد کران، تہٕ بیٚیہِ چھِ أسۍ ییٚمہِ کتھِ ہُنٛد خاص اِشارٕ دِوان زِ چوٗنٛکہِ اگر پٔنڈِتو منٛز تہِ اَسہِ کانٛہہ گۄنمات چھُ، یِہُنٛد میون کٲشُر قٲلیٖنس وار بران بران، نقش گیٖر ٹھُک ٹھُک کران کران، ٹھانٛٹھُر ٹھس ٹھس کران کران، پرکاش رامُن بٲتھ بوزان چھُ، بہٕ چھُس دپان بہٕ بوزناون ییٚتھۍ سٹیجس پٮ۪ٹھ، سُہ بوزن وول اوٚتتھ تہِ انہٕ ہن، أمِس ترِ ہا فِکرِ، مےٚ تہِ آو لولس۔ بیٚیہِ چھُ یقیٖناً یہِ چھُ لٲزِم ملزوٗم۔ یِتھ کٔنۍ أسۍ چھِ ییٚتِکۍ وٲرِث دار، یِتھے کٔنۍ چھِ پٔنڈِت تہِ ییٚتِکۍ وٲرِث دار۔ أسۍ چھِنہٕ تِمن ہٕنٛدِ ورٲے چھِنہٕ مُکمل أسۍ ییٚتہِ۔ مذہب چھُ پنُن پنُن۔ ہر کانٛہہ گژھِ پننِس پننِس دیٖنس رفاقت کرُن۔ تہٕ أسۍ چھِ تِمن تہِ پیغام دِوان، تِم یِن پننِس شہرس منٛز۔ تِتھے کٔنۍ یہِ شہر چھُ تِمن تِتھے پٲٹھۍ استقبال کران۔ کیازِ محمد اشرف صٲب پنجابی تہِ چھِ ییٚمہِ جایہِ پٮ۪ٹھٕ پیغام دِوان کہِ اَسہِ چھُ کرُن انشاءاللہ، انشاءاللہ۔ تِم دۄہ تہِ چھِ اَسہِ کرٕنۍ، تہٕ بیٚیہِ چھُ پرکاش رام صٲبُن پروگرام تہِ اَسہِ انشاءاللہ کرُن۔ کیازِ تَمہِ سۭتۍ کیٛاہ گژھِ، اکھ پیغام اکھ گژھِ تِمن، یِمن مُغالطہٕ گژھان چھُ، کانٛہہ کتھ واتان چھِ، پتہٕ چھِ واتان بیٛاکھ کتھ پٮ۪ٹھے، تِم چھِ نہ غمن تہٕ فِکرن دِیِو لتھ، دپان غم ترٛاو۔ یہِ چھُس بہٕ پٔنڈِت باین شیٚچھ دِوان۔ یہِ چھُ پٔنڈِت باین جیٚمِس منٛز دِوان شیٚچھ۔ غم ترٛاو، رحمان ڈار ونان، تُہۍ چھِو بوزان تتہِ، یاد تھٲیزیو۔ غم ترٛاو فِکرن منٛز مہٕ راو، بہار آو جانہِ جانانے۔ أکیٛاہ جوٗلس شُرۍ گِنٛدان، کٲشُر آمُت ییٚتٮ۪تھ پتھر بِہِتھ۔ تہٕ یہِ پیغام گژھِ سارنٕے أزکہِ دۄہُک سارنٕے مُبارک باد۔ تہٕ تُہۍ تہِ روٗزِو سلامت، تُہٕنٛز چنلہٕ تہِ روٗزِن سلامت، تُہٕنٛز محنت کٔرِن کامیٲبی، تُہۍ واتنٲیِو پننِس مٲلِس ماجہِ تہِ رفاقت، تہٕ پننِس مٲلِس ماجہِ گژھِ خدمت کرٕنۍ۔ یُس تہِ یہِ وٕچھِ، سُہ تہِ گژھِ پننِس مٲلِس ماجہِ خدمت کرٕنۍ، تہٕ انشاءاللہ کامیٲبی چھِ۔ کر یتھ جماعتس پنُن گاہہِ ناز۔ یا نبی اللہ، از کر اسہِ بٮ۪مارن تمام شفا۔ یا رسول اللہ، از آیہِ چٲنِس نعام صٲبنِس دربارس منٛز۔ یِہوے اوٚنُے نعام صٲب وٕنہِ عملن یہِ وسیٖلہٕ۔ أمۍ سٕنٛدی پاس کر تہٕ سانٮ۪ن گۄناہن محفوٗظ، سانٮ۪ن ہٹٮ۪ن کر تہٕ یٲری، سٲنۍ ہٹۍ کر یَلہٕ۔ میانہِ نعام صٲبا، چھُکھ نا بوزان؟ نعام صٲبا، باز۔ تۄہہِ نہ ڈاسے۔ آسُے قسم پننہِ آسُن۔ از کرُن یوسف زٲدۍ آزاد۔ از کرُن یوسف زٲدۍ آزاد۔ از کرُن یوسف زٲدۍ آزاد۔ عمرِ ہٕنٛدۍ کرتوٗت آگاہ چھی مےٚ سٲری در نظر۔ وۄنۍ اگر رحم و کرم کرہم تیٚلہِ کیٛاہ چھُ مَسَر؟ نوکرس یوت اکھ پنُن تھاوِ اتھ پٮ۪ٹھ دم بدم، روزِ سُہ تہِ ٲہی کران، اتھ نیرِ نوٚن بٔڑۍ سُنٛد بجان۔ سگے درگاہِ شما نام چھُ سمبالے۔ سگے درگاہِ شما نام چھُ سمبالے۔ ہاے ہاے ہاے، اکھ نظر چٲنۍ شمس۔ پانہٕ چھُس تس گٲڑۍ۔ سوز خۄداے۔ بوزِ سۄنہٕ مٲلۍ۔ اکھ نظر چٲنۍ شمس۔ پانہٕ چھُس تس گٲڑۍ۔ بوزی سندر۔